کرمو طاق ریراس۔ صلوات۔ وَن شاہ سٕنٛدۍ مداح تقریرا کرمو طاق صلوات۔ تُہٕنٛدۍ مداح پانے پران ذوالجلالو، خالق ذوالجلالو۔ صلوات۔ یہِ چھُ پرُن۔ سُے شاہ پرٛٮ۪تھ کٲنٛسہِ کران در آن مشکل آسان دار۔ صلوات۔ سٲری ؤنۍ زِ قربانے تٔتھۍ شانس لگوس نا۔ صلوات۔ الہی پاک پروردگارا، یتھ مجلس سوز پنٕنۍ نظرِ رحمت، یہِ مجلس کرُن مجلس بابرکت، شفیع چی باب الحوائج حضرت ابو الفضل عباس علیہ السلام، یِمو یِمو مےٚ ٲسۍ التماس دعا کوٚرمُت، حاضرینو سان پروردگارا سارنٕے ہٕنٛدۍ نام بنام حاجات تھاو روا۔ بحق ابو عبداللہ الحسین علیہ السلام پروردگارا سارنٕے کر زیارت کربلا نصیب۔ شفیع چی مشکل کشا امیر المومنین علیہ السلام، یِمو یِمو التماس دعا کوٚرمُت، بارِ الہا رنگ رنگ چہِ مصیبتن منٛز گرفتار اسہِ سارنٕے نام بنام مشکلات کر آسان۔ پروردگارا شفیع چی سید الساجدین امام زین العابدین علیہ السلام، بیمارو بیماردارو چھُ التماس دعا کوٚرمُت یتھ منطقس منٛز، یتھ مجلس اندر بیمار بیماردار، بارِ الہا کلہم مریضن کر شفایہ عاجل عطا۔ زیر علاج ہسپتالن منٛز بیمار، گرن منٛز بیمار، تِمن کر پننہِ دوا خانُک دوا عطا۔ بارِ الہا بحق باقر العلوم حضرت امام محمد باقر علیہ السلام، سانہِ قوم کٮ۪ن سارنٕے جوانن، طالب علمن، حاضرینن سان سارنٕے کرُکھ مےٚ سان علمُک نَے سان عطا۔ شفیع چی امام جعفر صادق علیہ السلام، بارِ الہا یِم یِم تحصیل علم خٲطرٕ پنُن وطن ترٲوِتھ، پنُن گرٕ ترٲوِتھ گٔمٕتۍ چھِ، بارِ الہا تِمن سارنٕے طالب علمن کر عزت تہٕ کامیٲبی عطا۔ شفیع چھی شبیہ پیغمبر حضرت علی اکبر علیہ السلام۔ یِمو یِمو بے روزگار جوانو طالب علمو التماس دعا کوٚرمُت، بارِ الٰہا سارنٕے بے روزگار جوانن طالب علمن کر عزتُک روزگار عطا۔ یِمن یِمن روزگار عطا کوٚرُتھ، تِہنٛدِس کارس بارس کٔرزِ برکت۔ شفیع چھے حضرت زینب علیہ السلام، بارِ الٰہا رہبر معظم سید علی خامنائی، سید علی سیستانی، دیگر مراجع سان تھاوُکھ باصحت و باسلامت۔ دشمنانِ اسلام کرُکھ نیست نابود۔ امریکہ اسرائیل کرُن نیست نابود۔ بارِ الٰہا شفیع چھی حضرت ابوالفضل عباس علیہ السلام، مظلومانِ جہان، فلسطین و یمن و بحرین، پروردگارا تِمن سارنٕے کر نصرت و فتح عطا۔ پروردگارا حاکم عادل کرُن عطا۔ شفیع چھی محمد و آلِ محمد۔ یِمن پاک تہٕ منزہ مجالسن منٛز ٲسۍ سٲنۍ ارواح پرن وٲلۍ، بوزن وٲلۍ، علی الخصوص بے اولاد مومن مومنات وۄتھان بیہان، تِمنٕے تھاو پننہِ جاے رحمتس کُن۔ پروردگارا اسہِ سارنٕے ہٕنٛدٮ۪ن ارواحن سان، مخصوص تازٕ مرحوٗمس سان، یِمن سارنٕے ہٕنٛز قبرٕ کٔرزِ پُر نوٗر، یِمن سارنٕے کٔرزِ شفاعت محمد و آلِ محمد نصیب۔ سون امام کرُن ثانی عہد ظہور، تِہنٛدِ دیٖدار سۭتۍ کر سانہِ گۄناہگار چشم پُر نوٗر۔ اکھ صلواتہ پٔرِو۔ پروردگار عالم تھٲیِن یِمن ذاکریٖنن سلامت، بیٚیہِ تھٲینکھ یہِ زیارت قبوٗل۔ یِمو دیُتُم یاد، نتہٕ اوس ذہنس منٛز بدل اکھ ذِکر کرٕنۍ تُہنٛدِس خدمتس منٛز۔ مصنف فرماوان، خۄدایا، پرٛٮ۪تھ کُنہِ چیٖز یُس تہِ یتھ دُنیاہس سوٗزُتھ، تتھ تھٲوٕتھ سۭتۍ سۭتۍ دٔلیٖل۔ کانٛہہ تہِ سوٗزُتھ نہٕ کُنہِ وجوٗہات بغٲر یتھ دُنیاہس منٛز کینٛہہ۔ یا یۄس تہِ کٲم اتھ دُنیاہس منٛز گژھان، پروردگارا، اتھ چھِ پتہٕ کنہِ اکھ سبب، اتھ چھِ پتہٕ کنہِ اکھ ریٖزن آسان۔ پروردگارا، تِژھٕے دٔلیٖلہ چھےٚ میانہِ ذِکرِ منٛز تہِ۔ مےٚ چھُ تمنا، مےٚ چھُ شوق، بہٕ پرٕ ہا ذِکرِ امیر المومنین علی ابن ابی طالب علیہ السلام۔ تِکیازِ پروردگارا، بہٕ کیازِ کرٕ ذِکرِ علی؟ تِکیازِ پروردگارا، ذِکرِ علی کرن وول چھُکھ ژٕ پانہٕ پاک پروردگارِ عالم۔ دوٚیِم سبب، پروردگارا، بہٕ کیازِ چھُس یژھان بہٕ کرٕ ذِکرِ امیر المومنین علیہ السلام؟ کیازِ یہِ چھےٚ سۄے ذِکر، یِم یِم مُصیبت زدٕ یہِ ذِکرِ علی ٲسۍ کران، تِہُنٛد مُشکِل اوس آسان گژھان۔ پروردگارا، مےٚ تہِ چھُ یِہوٚے تمنا، بہٕ تہِ کرٕ ذِکرِ علی، دٮ۪و امہِ ذِکرِ سۭتۍ میون مُشکِل گژھِ آسان۔ صلواتہ پٔرِو۔ سوٗرہ فاتحہ خیبر شاہدر تاجدارا دیٖنُک تاج۔ صلوات۔ ییٚلہِ جنگِ خیبر، سٲری ہیٚزِ بر زبان، تیُتھ حالو سپُن تیُتھ حال۔ تھوٚد پہن، تھوٚد پہن، تھوٚد پہن، تھوٚد پہن۔ صلوات پٔرِو۔ مےٚ روٗزِو نزدیٖک نزدیٖک پہن، کۄٹھٮ۪ن پٮ۪ٹھ۔ ییٚلہِ جنگِ خیبر تیُتھ حالو سپُن تیُتھ حال۔ یُتھ حال اوس جنگِ خیبرُک۔ بٔڑۍ بٔڑۍ اصحاب ژٔلِتھ یِوان، دب دِتھ ؤنۍ زِ میدان ترٛٲوِتھ صلوات۔ کیازِ پرٛٮ۪تھ کُنہِ جنگٕچ نوعیت ٲس الگ الگ آسان۔ یہِ اوس سُہ جنگِ خیبر یتھ جنگس منٛز بٔڑۍ بٔڑۍ نامدار اصحاب تِم آیہِ بخدمت حضرت رسول اللہ صلی اللہ علیہ وآلہ۔ عرض کوٚرُکھ، یا نبی اللہ، از حض چھُ اَسہِ یہِ دعویٰ، از حض نیرو جنگِ خیبر فتح کرنہِ أسی۔ از حض چھِ أسۍ یورے ونان، أسۍ سوٗزتو جنگس، أسۍ کرو جنگِ خیبر فتح۔ ٲسۍ بٔڑۍ بٔڑۍ اصحاب ژٔلِتھ یِوان، ترٛٲوِتھ میدان، ترٛٲوِتھ۔ دب دِتھ ؤنۍ زِ کڑانے ہے تہٕ ڈیٖش تہٕ حضرت ژورو گِلنو پتہٕ چھُ داو۔ تہٕ ڈیٖش تہٕ حضرت اوس ییٚلہِ دعویٰ ٲسۍ کران، اتھ 40 دۄہ، یعنی اتھ جنگس گٔے 39 دۄہ یِتھے پٲٹھۍ گُزران۔ اکہِ دۄہ اوس یِوان اکھ شخصا، یا نبی، مےٚ دیٖتو اجازت، بہٕ انہٕ ہا یہِ بابِ خیبر فتح کٔرِتھ۔ بیٚیہِ دۄہ یِوان بیٛاکھ، یوٚتامَن کۭژاہ دۄہ گٔے؟ 39 دۄہ۔ تہٕ ڈیٖشہِ تہٕ حضرت اوس اکھ کڑانٕے، اکھ کوٚڑ پیغمبر صٲبن۔ یعنی 39 دۄہن درٛاو نہٕ کٕہٕنۍ تہِ نتیٖجہٕ۔ تانۍ کیٛاہ گوٚو؟ ذٲکرن، بس مۄختصر۔ تانۍ حضرت جبرائیل، تانۍ حضرت سٲری ؤنۍ زِ آسمانو وحی ہٮ۪تھ صلوات پٔرِو۔ نہ ؤلِو ذکر علی کرو، متبرک ایام چھِ، ایام ماہ شعبان چھِ۔ ؤلِو ذکر علی کرو، دو پروردگار عالم اسہِ سارنٕے کرِ با غلامانِ علی مرتضیٰ مشہوٗر۔ اکھ صلوات پٔرِو۔ تانۍ۔ تانۍ حضرت جبرائیل، تانۍ حضرت۔ آسمانو وحی ہیتھ صلوات۔ عرض کر یا نبی، پٔرِو نادِ علی، پٔرِو نادِ۔ یا نبی، تۄہہِ کٔڑوٕ حض آہ؟ تُہۍ چھِو حض وٕچھان 39 دۄہ گٔے تہٕ نتیٖجے درٛاو نہٕ کانٛہہ؟ وَلہٕ بہٕ وَنو تیُتھ اکھ ذِکِر، بہٕ وَنو تیُتھ اکھ ذِکِر، وُنہِ آسہِ ذِکِر مُکمل گژھنَے، یِمن 39 دۄہن ہُنٛد نتیٖجہٕ آسہِ تۄہہِ برٛونٛہہ کنہِ آمُت۔ یا نبی، پٔرِو نادِ علی، پٔرِو نادِ۔ تمہِ سۭتۍ کیٛاہ گژھِ؟ مُشکِل آسانو سپنیو مُشکِل۔ پروردگارا، شفیع چھِ امیر المومنین علیہ السلام۔ رنگ رنگ چھِ مصیبتن منٛز گرفتار۔ بپاس علی مرتضیٰ علیہ السلام، پروردگارا، سانٮ۪ن مشکلاتن کر آسان۔ یا نبی، پٔرِو نا۔ سپنیو مُشکِل۔ ؤلِو حقیٖقتاً یتھ رٮ۪تس منٛز، یتھ ماہِ شعبان کِس پاک تہٕ منزہ رٮ۪تس منٛز ذِکرِ علی کرو، ذِکرِ علی کرو، دیو پروردگار عالم اسہِ کرِ نجفِ اشرفٕچ زیارت نصیب۔ یا نبی، نہ تیٚلہِ سٲری لۄکٕٹۍ بٔڑۍ جوان بُزرگ ونان، پٔرِو نا۔ سپنیو مُشکِل۔ ییٚلہِ پیغمبر بوزان، واریاہ مسرور تہٕ خۄشحال گٔے۔ سٲری اصحاب أنِن پانس برونٛہہ کنہِ۔ فرمونکھ، پگاہ کر علم تٔسۍ عطا، پگاہ کر علم۔ در آنو یُس لبہِ فتح۔ صل على محمد۔ ییٚلہِ اصحاب بوزان چھِ، سٲری آیہِ نزدیٖک، کیازِ سارنٕے اوس یہِ خیال زِ اَسے کرِ پگاہ یہِ جنگِ خیبرٕچ یہِ علم عطا۔ سٲری آیہِ برونٛہہ کُن، مگر ناو ووٚن نہٕ پیغمبر صٲبن، صفاتا چھِ گٔنٛزراوان تٔمۍ سٕنٛدۍ۔ فرمونکھ، تس چھُ رٲضی ذوالجلال، تس چھُ رٲضی ژھوٚٹ پاتھ ؤنۍ زِ چھُ مردانو، سُہ ماہِ کمال چھُ۔ صلوات اپٲرۍ۔ یہِ جملہٕ تہِ بوٗزِتھ سٲری ونان، اسے کرِ علم عطا، حوالہٕ کرِ۔ مگر تانۍ ؤنۍ پیغمبر صٲبن بیٛاکھ اکھ صفت۔ فرمونکھ، سُہ پھۄلناوِ مومنن ہٕنٛدۍ دِل، پھۄلناوِ مومنن ہٕنٛدۍ دِل۔ سٲری بوٗزِو، ییٚمِس پگاہ بہٕ علم حوالہٕ کرٕ، سُہ پھۄلناوِ مومنن۔ بیٚیہِ کیٛاہ کرِ؟ آسانو کرِ مُشکِل۔ گویا أسۍ کرو خیال، زن چھِ أسۍ تہِ جنگِ خیبرس اتھ میدانس منٛز بِہِتھ، زن چھِ سٲنۍ کن وُنی بوزان۔ پیغمبر صٲب چھُ اوصافِ جناب امیر المومنین بیان کران۔ گویا عرض کروس، یا نبی، پروردگارا شفیع چھی حضرت علی مرتضیٰ علیہ السلام، پروردگارا اسہِ سارنٕے ہٕنٛدۍ نام بناو مشکلات کر آسان۔ سُہ پھۄلناوِ مومنن ہٕنٛدۍ دِل، پھۄلناوِ مومنن یس یس مشکل آسہِ، محبت کہِ جوشہٕ سۭتۍ ؤنۍ زِ آسانو کرِ مشکل۔ صلوات۔ بس۔ بس۔ وۄنۍ انشاءاللہ اسہِ تہِ چھنا اُمید، انشاءاللہ اسہِ تہِ چھِ اُمید۔ فرمونکھ پھۄلناوِ کرِ مشکل۔ بس زٕ وندے۔ فرمونکھ پھۄلناوِ دِل کرِ مشکل۔ جان میون فدا تُہنٛدِس پرنس۔ اتھ راتس ٲسۍ سٲری بے قرار، کیازِ ناو ووٚن نہٕ پیغمبر صٲبن۔ صبحس یک دفعہ گٔے جمع، سٲری ٲسۍ حیران۔ حیران ٲسۍ اتھ 40مہِ دۄہ صبحٲے، کیازِ پیاران ٲسۍ اسے نتہٕ اسے دِیہِ علم پیغمبر اکرم صلی اللہ علیہ وسلم۔ مگر ذٲکر ونان، ادٕ تُلہِ اتھن پٮ۪ٹھ علم نبی، چھُ حوالہٕ علی کران۔ ؤلِو، ایامِ متبرکہ چھےٚ، درد پرو کمٕے زیادٕ ترٛٲمِس تہٕ تُہنٛدِس خدمتس منٛز، مگر یہِ کرٛیک پرو أسۍ تِتھ پٲٹھۍ، دٮ۪و پروردگارِ عالم اسہِ کرِ سارنٕے با غلامانِ علی مرتضیٰ مشہوٗر۔ ییٚلہِ امیر المومنین علم چھُ رٹان، ذٲکر ونان، ادٕ ییٚلہِ جنگس درٛاو شاہدیٖن شاہدیٖن۔ تھوٚد پہن، تھوٚد پہن۔ صلوات پٔرِو، صلوات۔ ادٕ ییٚلہِ جنگس درٛاو شاہ۔ صلوات پٔرِو، تھوٚد پہن روٗزِو، تھوٚد پہن، وَسا کۄٹھٮ۪ن پٮ۪ٹھ۔ تھوٚد پہن روٗزِو۔ شاہدیٖن، ادٕ ییٚلہِ جنگس درٛاو شاہ۔ ییٚمِس مولا سٕنٛدِس مانن وٲلِس یوٗتاہ طاقت آسہِ، سُہ ؤنۍ زِ تیوٗتاہ تھوٚد بوزانو، بوزانو۔ آے سٲری صداے لا فتح الا علی۔ جان میون فدا تُہنٛدِس پرنس، پروردگار عالم کٔرنو سارنٕے تُہنٛدِ خانہٕ دیٖن و دُنیا آباد۔ ؤنِو بیٚیہِ اَکہِ لٹہِ یِتھَے پٲٹھۍ بوزانو۔ آے سٲری صداے لا فتح الا۔ بیٛاکھ اکھ صلوات۔ ییٚلہِ صداے لا فتح بوٗزِکھ، تان کیٛاہ گوٚو؟ زلزلے۔ زانُکھ زِ از زمیٖن و آسمان کفرس گوٚو۔ صلوات۔ یِم زن یِم قلعہ دشمن ٲسۍ، یِم ٲسۍ ستھ قلعہٕ۔ ستھ قلعہٕ ٲسۍ۔ ساروی کھۄتہٕ بوٚڑ قلعہٕ اوس قلعہ خیبر۔ ییٚلہِ زن عام لوٗکھ، اَسہِ لوٗکھ اگر جنگس نیرن، أسۍ کرو کوٗشش، یُس زن ساروی کھۄتہٕ لۄکُٹ چھُ، گۄڈٕ انو سُے وٲلِتھ۔ مگر جان سون فدا آغس امیر المومنینس، تٔمۍ ترٛٲے ہُم شٮ۪نوَے أتی، یُس زن بوٚڑ قلعہٕ، قلعہ خیبر اوس، تٔتھۍ لگٲوٕن تِتھ پٲٹھۍ تھپھ، زن تہِ زونُکھ کفرُک زمین و آسمان گوٚو در خاک دفن۔ لٔبِتھ فتح شاہ عالم کرِ بلند علم، امین رسول۔ یِتھ پٲٹھۍ زن ہُہ جملہٕ تھوٚد ووٚنوٕ، یِتھے پٲٹھۍ ؤنۍ زِ یہِ جملہٕ۔ تھوٚد پہمتھ ؤنۍ زِ پننہِ طاقتہٕ سۭتۍ واتانو۔ یانہِ ساقی کوثر حضرتس نِش چھُ۔ یورٕکۍ جوان تھٔکۍ وَنان، تھوٚد پہمتھ گوٚو زیادٕ، تھوٚد گوٚوا زیادٕ؟ یانہِ ساقی کوثر چھُ واتانو حضرتس نِش چھُ۔ ییٚلہِ پیغمبر نزدیٖک ووت امیر المومنین، تان کیٛاہ گوٚو؟ تہٕ ڈیٖشِتھ دِلے حضرتس تہٕ دوستن ٲسۍ۔ یِمو نظر کٔر امیر المومنینس کُن، یِم دوس ٲسۍ، تِہنٛدۍ دِل ٲسۍ پھلان۔ عرض کروس، بیٚیہِ وَنَے، عرض کروس، پروردگارا، شفیع چھِ امیر المومنین علیہ السلام۔ پروردگارا، سون دل تہِ پھلہِ ہا، پروردگارا، کرکھ نہٕ اَسہِ زیارت کربلا نصیب۔ تہٕ ڈیٖش تہٕ حضرتس تہٕ دوستن ٲسۍ پھلان دِلے، ٲسۍ پیغمبر اوس نظرہ کران، دل اوس پھلان۔ دوس ٲسۍ پتہٕ پتہٕ پکان، تِہنٛدۍ دل تہِ ٲسۍ پھلان۔ مگر یِم دوس کیٛاہ کران؟ بس مختصر زٕ ژور مِصرٕ تُہنٛدِس خدمتس منٛز۔ ٲسۍ دوست دار توشان مبارکس آیے شاہس مبارک۔ صلوات پٔرِو۔ ٲسۍ دوستدار توشان مبارکس آیے شاہس مبارک۔ یوٗتاہ زیوٗٹھ چھُنہٕ کینٛہہ۔ یا شاہ، کیٛاہ یِم دوس ییٚلہِ مُبارکس آے امیر المومنین، کیٛازِ یِمن چھےٚ پَے امیر المومنین کۄس ذات چھےٚ، کٔمِس چھِ آغا امیر المومنین وَنان، یِم کیٛاہ کران عرض؟ آغا سانیو، اسہِ تہِ کٔرزِ سایہ، تاپہٕ کرٛایے محشرٕچ۔ ؤلِو، اُمید چھنا؟ چٲنی اُمید چھنا آغا سان۔ ؤلِو یِمن رٮ۪تن منٛز ؤلِو ذِکرِ علی ودان ودان کرو۔ اسہِ تہِ کٔرزِ سایہ، تاپہٕ کرٛایے محشرٕچ۔ ؤلِو ودان ودان ونو۔ ژےٚ سوا کٕہٕنٛز اُمید تھاو آغا سان۔ اے ؤلِو قبرِ ہٕنٛز تنہٲیی کرو یاد۔ ؤلِو قبرِ ہٕنٛز گۄڈٕنِچ رات کرو یاد۔ اسہِ کۭتیاہ عزیٖز گٔے جُدا۔ ؤلِو یہِ کوٗر تہِ گٔے نا اسہِ نِش جُدا۔ آغا سانیو، اسہِ تہِ کٔرزِ سایہ محشرٕچ۔ زُو میون فدا، بس زُو وَنٛدو۔ ودوس آغا سانیو۔ أسۍ ہسا دٲدۍ لد چھی آغا سان۔ ؤلِو مصائبُک جملہ پرو کمٕے، مگر یتھ مصرعس ودو۔ اسہِ تہِ کٔرزِ سایہ محشرٕچ۔ بس ؤلِو، امہِ کھۄتہٕ کیٛاہ مُصیٖبت؟ اگر امیر المومنین نہ تیٚلہِ ونو ودان ودان، ؤلِو ایام چھِنا متبرک۔ خدایا شفیع چھی امیر المومنین علیہ السلام، پروردگارا سون توبہٕ کر مستجاب۔ پروردگارا سانٮ۪ن صغیر کبیر گۄنہن کر گُزران۔ شفیع چھی حضرت زینب ییٚمِس مرحوٗمہ سٕنٛدِس یادس منٛز أسۍ جمع گٔے، سۄ کٔرزن باکنیزانِ حضرت زہرا مشہوٗر۔ آغا سانیو، تتھ انہِ گٹہِ کیٛاہ کرو آگہٕ سان؟ نہ بہٕ وٕچھ کُس کُس جوان ونہِ ودان ودان، اسہِ تہِ کٔرزِ سایہ محشرٕچ تاپھ کیٛاہ؟ مگر گرٛاو کٔرمٕژ، بس مصٲیِب ترٛجہِ بہٕ تُہنٛدِس خدمتس منٛز۔ گرٛاو کٔرمٕژ مصنفن، کیٛازِ اکھ گن ہوو، یتھ یتھ میدانس منٛز جنگس اوس امیر المومنین، تتھ جنگس تہٕ تتھ میدانس اوس کربلاہس سۭتۍ تشبیہ دِوان۔ تشبیہ اوس دِوان، صفینس دِژٕن تشبیہ، خیبرس سۭتۍ دِژٕن تشبیہ۔ ییٚلہِ فتح کٔرِتھ آو اکھ امیر المومنین، شاید آسن میدانس کُن نظر پیٚمٕژ، یاد آسٮ۪س پیوٚمُت در صحرائے کربلا۔ توے مصنفن ووٚنمُت، محبو کیٛاہ سنا تیٚلے زِندٕ آسہِ ہے کربلا، امیر کیٛاہ سنا تیٚلہِ زِندٕ آسہِ ہے کربلا۔ کیٛاہ سنا تیٚلے زِندٕ آسہِ ہے کربلا، امیر۔ تیٚلہِ کیٛاہ گژھِ ہا؟ تیٚلہِ آسہِ ہا حسین ڈولان، تیٚلہِ آسہِ ہا بیٖبہٕ ڈولان۔ کیٛاہ سنا تیٚلے زِندٕ آسہِ ہے کربلا، امیر۔ ؤلِو بدرٕچ باکھا دِمو امیر المومنینس، تیٚلہِ کیٛاہ گژھِ ہا نہٕ؟ خار ہنس نہٕ کورٮ۪ن اگر اکھ امیر المومنین آسہِ ہا، خار ہنس نہٕ کورٮ۪ن روزِ۔ کۭتیاہ بٮ۪مار یتھ مجلس منٛز، اکھ اکھ نرخ تُلزِ، تیٚلہِ کیٛاہ گژھِ ہا نہٕ؟ کڑہن نہٕ بیمار کربلا۔ ؤلِو کۭتیاہ بٮ۪مار، ؤلِو کۭتیاہ بٮ۪مار۔ کڑہن۔ أسۍ بٮ۪مارِ کَتھ بوزان أسۍ۔ کڑہن بٮ۪مارِ کربلاہس گُلے۔ بس زٕ حض دوٚپ، بیٚہہ حض پتھر۔ بس بیٚہہ۔ بٮ۪مارِ کربلا سٕنٛدِ ڈکہِ آمٕتۍ پاک۔ دوبارہ روز پننہِ جایہِ استاد خدا۔ بس، زٕ وَنہٕ بیٚہہ حض پتھر۔ بس زٕ وَنہٕ۔ کڑہن بٮ۪مارِ کربلاہس گُلے۔ بس، بس، زٕ وَنہٕ بیٚہہ پتھر۔ کیازِ ایام چھِنہٕ دِوان اجازت ییٖتیٛاہ مصٲیِب پرنس۔ اگر امیر المومنین آسہِ ہا، یِم بیٖبہٕ لگہٕ ہن نہٕ 6 رٮ۪تن قٲد خان۔ بٮ۪مارِ کربلاہس کرہن نہٕ روز ریسمان۔ أسۍ کروس گراو آگہٕ سانہِ، ولہٕ یِکھ نا شام کِس بٲنٛدوانس منٛز۔ شام کِس بٲنٛدوانس منٛز تتہِ وٕچھن لۄکٕٹ کوٗر کِتھ پٲٹھۍ چھےٚ فریاد دِوان۔ ؤلِو بوزان ٲسِو نا وٕنہِ حضرت سکینہ سٕنٛدۍ مصٲیِب۔ یہِ کوٗر کیٛاہ وَنان؟ پۄپھٕ دِتِکھ نا ہنا نزدیٖک پہمتھ، بہٕ کرے ٲخری ؤصیت۔ ٲخری ؤصیت کرے۔ پۄپھٕ دِتھ ییٚتھۍ جامس منٛز کٔرۍزِ مقبر۔ یِمنٕے ریسمانو سان کٔرۍزِ مقبر۔ مگر پۄپھٕ دِتھ اکھ مِنت تھٲیزِ۔ اکھ مِنت تھٲیزِ۔ کیٛازِ اتھ بٲنٛدوان چھِ دۄسہِ تل دفن حضرت سکینہ۔ کۄس ؤصیتا کٔر جناب سکینن؟ پۄپھٕ دٮ۪دیو، پرٛژھِ یہِ کانٛہہ یہِ کۄس مۄیہِ، دٔپۍ زٮ۪س یہِ اے ؤنِو، کُس کُس چھُ وَدَن وول حضرت سکینس؟ پرٛژھِ یہِ کانٛہہ یہِ کۄس مۄیہِ، دٔپۍ زٮ۪س یہِ اے زوارن ونہٕ ہا یِم شام گٔمٕتۍ چھِ۔ بیٚیہِ ونہٕ ہا یِمن جوانن، یِمن اِرادٕ چھُ شام گژھنُک۔ وَلہٕ أسۍ تہِ کرو نا زیارت۔ پۄپھٕ دٮ۪دیے، پرٛژھِ یہِ کانٛہہ یہِ کۄس مۄیہِ، دٔپۍ زٮ۪س یہِ۔ جوانو، آب کٔرِو، آب کٔرِو۔ کۄس آسہِ؟ پرژھن گٔمٕژ بٮ۪مار۔ کُس جملہٕ ووٚن؟ کُس جملہٕ ووٚن حضرت سکینن؟ أمِس آسہِ ہے کُنسا۔ تٔمِس ٲس تیٚلہِ کُس آسُن سارِ۔ بس خدایا، شفیع چھِ حضرت سکینہ، کورِ مالٮ۪ن کر پردٕ پوشی عطا۔ کیٛاہ ودان حضرت سکینہ؟ أمِس ٲس تیٚلہِ کُس آسُن سارِ۔ ژٕ کیٛاہ ؤنۍزٮ۪س؟ میٛٲنۍ پۄپھرِ، ژٕ کیٛاہ ؤنۍزٮ۪کھ؟ دَپہِ زٮ۪کھ، یہِ چھےٚ مٲرمٕژ مٲلۍ بۄکھٕ۔ أمِس کورِ کۭژاہ ماے آسان پننِس مٲلۍ سُنٛد، یہِ چھےٚ مٲرمٕژ مٲلۍ۔ صلی اللہ علیہ۔ پۄپھ دَپہِ تِمن زوارن ؤنۍ زِ، پۄپھ دَپہِ، نہ ییٚلہِ أسۍ گژھو نا شام، أسۍ کٔمِس پرٛژھو؟ أسۍ پرٛژھو تِمن شام کٮ۪ن لوٗکن۔ مگر اَسہِ پیٚیہِ یاد حضرت سکینہ، اَسہِ پیٚیہِ یاد حضرت زینب۔ پۄپھ دَپہِ، یہِ چھےٚ مٲرمٕژ مٲلۍ۔ بس، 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 بس۔